منٛز زِ اگر کشمیری میں بات کی، آپ کو پنشمنٹ ملے گی۔ بہٕ چھُس نہٕ سارنٕے سکوٗلن ہٕنٛز کران کتھ کینٛہہ، بہٕ چھُس عام طور یِم اَسہِ انگلش میڈیم سکوٗل چھِ۔ گوٚو، أتی چھِ أتھۍ لوور فارمیٹِو لیولہِ پٮ۪ٹھ أمِس بچس أسۍ بناوان اکھ ڈِس اِنسینٹِو۔ ڈِس اِنسینٹِوایز چھِ أسۍ یہِ کٲشِر زبان پنٕنۍ کران، یہِ کٲشُر کلچر کران۔ نتیٖجہٕ چھُ یہِ، یِہوٚے بچہٕ، یُتھُے تُہۍ أمِس ونان چھِو، بہٕ اگر پننِس بچس ونان چھُس کٲشِر زبان، کشمیری میں بات کرو بیچ بیچ میں، سُہ چھُ مےٚ ونان، "بابا، یہ پچھاڑ لینگویج ہے، یہِ چھِ پچھاڑ زبان، یہِ چھُ پچھاڑ کلچر، پھیرن۔ اچھا، آپ نے پھیرن لگایا، او، یہ بہت، یہِ چھِ بیکوٲرڈنیسٕچ مثال یِوان ماننہٕ۔" چھا یِوان کِنہٕ نہ؟ خوش قسمتی کہِ بہٕ چھُس تَتھ ایلیٖٹ کلبس، I belong to that elite club، یِم زَن ؤریَس منٛز 7 رٮ۪تَن، 7.5 رٮ۪تَن پھیرن لاگان چھِ۔ بہٕ چھُس نہٕ 7 رٮ۪تو علاوٕ چھُس بہٕ پھیرن لاگان حظ۔ یُس یہِ کلچر چھُ، اَتھ یتیٖم بناونَس منٛز چھُ صرف تۄہہِ تہٕ میون، سون رول، باقٕے چھُنہٕ نیٚبرٕ پٮ۪ٹھ آو نہٕ کانٛہہ۔ أسۍ ٲسۍ وَنان برونٛٹھ، أسۍ نہ ٲسۍ وَنان، ستٕر تہٕ پردٕ ٲسۍ أسۍ وَنان۔ ستٕر تہٕ پردٕ اوس یِہوٚے، یُس اَسہِ سون کٲشُر لباس اوس نہ، یہِ تہِ اوس اکھ، مطلب، یہِ ستٕر تہٕ پردٕ مۄکلیو تَوَے، کیٛازِ یہِ لباس یُس زَن اَصٕل لینگویج ٲسۍ تن، لباس ٲسۍ تن، یہِ پَنُن کلچر ٲسۍ تن، یہِ کلچر ترٛوو اَسہِ سورُے۔ سٲنِس اَتھ کلچرس منٛز یُس یہِ سۄنہٕ سُنٛد کلچر چھُ، اَکوے چیٖز روٚٹ اَسہِ اَمہِ کلچر منٛز، سُہ گوٚو وازوان۔ وازوان کیٛازِ روٚٹ اَسہِ؟ سَتو سِنیو پٮ۪ٹھ واتنوو اَسہِ 17 پٮ۪ٹھ، تہٕ بیٚیہِ تہِ چھُ پکان برونٛٹھ۔ اَکہِ دۄہ پرُژھ مےٚ أکِس برادرس، دوٚپمَس، "یہِ وازوان کیٛازِ چھُ، اَتھ کیٛازِ چھِ أسۍ أتھۍ یوت چیٖزس آبیٲری کران؟" دوٚپُن، "ہے، یہِ چھُنہٕ حظ مَزٕدار؟" دوٚپمَس، "باقٕے چیٖز چھِنہ مَزٕدار؟ کٲشِر زبان اگر تُہۍ وٕچھِو، یہِ کۭژاہ مٔدٕر چھِ، یہِ چھِ وازوان کھۄتہٕ زیادٕ مَزٕدار۔ لیکن اس زبان کو، اس کلچر کو ہمیں اون کرنا ہے، اس کو ہمیں اپنانا ہے۔" یہِ کٲشِر زبان، یہِ کٲشُر کلچر ہٮ۪کو صرف أسۍ، بہٕ چھُس بحیثیت افسر چھُس نہٕ بہٕ ییٚتٮ۪ن وَنان کینٛہہ، بہٕ چھُس بحیثیت اکھ کٲشُر وَنان۔ بچن سۭتۍ کٔرِو کٲشِر پٲٹھۍ کَتھ۔ اَسہِ چھُنہٕ ضروٗری، بہٕ چھُس وَنان کٲشِر پٲٹھۍ کَتھ۔ بہٕ چھُس نہٕ وَنان کِتاب لیکھُن، سُہ گوٚو واریاہ، سُہ گوٚو تھوٚد چیٖز۔ سو وہ ایک الگ لیول ہے، ایک چھوٹی سی لیول ہے کہ بچوں کے ساتھ، let them be multilingual۔ Multi لِنٛگوَل، آز چھُ بچہٕ ہیٚچھناوُن انگریٖز، جرمن، فرینچ، یہِ تۄہہِ خۄش کَریو، اردو، ہندی، تمام چیٖز ہیٚچھنٲوِن، مگر کٲشُر تہِ ہیٚچھنٲوِن سۭتۍ سۭتۍ۔ آنے والی نسلیں ہمیں کبھی معاف نہیں کریں گی اگر ہم نے اس چیز پہ عمل نہیں کیا۔ اور آج کے دن